یہ کت کرو أسۍ سپدو رخصت کیازِ اسلامُک اکھ دایی آسنہٕ کہِ حیثیت تحریک سوت الاولیاء جموں و کشمیرُک اکھ ادنا خادم آسنہٕ کہِ حیثیت تہٕ قرآنِ پاکس پٮ۪ٹھ ایمان اننہٕ کہِ حیثیت کرٕ بہٕ گُزٲرِش یا کٔرِو تُہۍ تٲیِد سٲری واللہ وسیٖم رضوی تہٕ رضوی ہیٚکہٕ نہٕ بہٕ ؤنِتھ تٔمِس کینٛہہ أسۍ چھِس وَنان وسیٖم لانتی کیازِ یُس قرآنِ پاکس انکار کرِ سُہ چھُ کافرو اندر تٔمۍ بدبختن چھُ سپریم کورٹس اندر کیس دٲیر کوٚرمُت قرآنِ پاکس اندر چھِ 70 آیتہٕ تِم یِم زن ٹیررزمس یا یِم زن امہِ حالہٕ دہشت گردی چھِ فوقیت دِوان مجھے کہو پوٗرٕ اسلامس اندر پوٗرٕ دُنیاہس اندر چھِ اسلامٕے یوت سُہ مذہب یتھ امنُک مذہب چھِ ونان یتھ پیس اینڈ ہارمونیُک مذہب چھِ ونان بہٕ کرٕ گُزٲرِش ییٚمہِ اسلامن یہِ ووٚن من المسلم من سلم المسلمون من لسانہِ و یدہِ فرموکھ مسلمان چھُ سُے مسلمان یِہنٛدِ سۭتۍ زیٚیہِ تہٕ یِہنٛدِ امہِ حالہٕ دِلہٕ سۭتۍ یا زیٚیہِ سۭتۍ امہِ حالہٕ اتھ سۭتۍ آسہِ بیاکھ مسلمان سلامت روزان یِہنٛدِ زیٚیہِ سۭتۍ تہٕ اتھ سۭتۍ بیٚیِس مسلمانس سلامتی تہٕ محفوٗظگی یی ارے بد وقت پھر کہاں اے اسلام دہشت گردی کو فوقیت دیتا جس اسلام میں مسلمان اس کو کہا گیا ہے جس کے اس زبان اور ہاتھ سے دوسرا مسلمان محفوظ رہے مامون رہے بہٕ کرٕ یتھ ممبرس پٮ۪ٹھ برسر اعلان واللہ تُہۍ چھُوا تٲیید کران أمِس گژھِ برسر امہِ حالہٕ چوراہس پٮ۪ٹھ پھٲنسۍ یِنہِ دِنہٕ یُس یتھ قرآنِ پاکس متعلق 70 آیتن متعلق بیٚیہِ چھنہٕ کتھ کٔرمٕژ ترٛیو خلیفو ہسا کوٚر یہِ قرآن جمع تِموٕے ہسا أنۍ یِم آیت اتھ منٛز ابوٗ بکر صدیٖق حضرت عمر فاروق تہٕ بیٚیہِ حضرت عثمانِ غنی علی المرتضیٰ سُہ مانن والیو منٛز تٔمۍ سُنٛد ناو ہیوٚتُن نہٕ کینٛہہ بدبختا اگر یِم 70 آیت زیادٕ آسہِ ہن ییٚمہِ دۄہ امیٖر بنیو امیٖر المومنیٖن بنیو حضرت علی المرتضیٰ رضی اللہ عنہ بولو وہ ان 26 آیتوں کو قرآن سے نہیں نکال سکتا تھا ارے اس کو تو میرے آقا نے باب العلم قرار دیا جب اس نے 26 آیتیں نہیں نکالی تو تو کون ہوتا ہے سپریم کورٹ میں دائر کرنے والا ایسا کیس کہ ان 26 آیتوں کو نکالو واللہ یہ اگر صبح ضرورت پیے امہِ خٲطرٕ احتجاج کرٕنۍ تُہۍ ٲسۍوا سۭتۍ سۭتۍ واللہ سٲری ہر وقت روزو أسۍ اسلامس پٮ۪ٹھ مر مِٹنہٕ خٲطرٕ تیار واللہ آز أسۍ کٔرِو پنُن امہِ حال قرآنہِ پاک چھُ کلامہِ خۄدا قرآنہِ پاک چھُ کلامہِ خۄدا اتھ کلامس منٛز چھُ خۄدا ونان لا ذالکل کِتاب لا ریبا فی یتھ کلامس منٛز چھنہٕ شک کرنٕچ گُنجٲیشی اتھ قرآنس چھُ ونان پانے رۄب لا تبدیٖلا بِکلمات اللہ خۄداے سٕنٛدٮ۪ن کلامن ہیٚکہِ نہٕ تبدیٖلی گٔژھِتھ کینٛہہ أتھۍ قرآنس منٛز چھُ رۄب ونان اِنا نحنو نزلنا ذکرا و اِنا لہو لحافظون یہِ چھُ خۄدایَن کوٚرمُت نٲزِل یہِ قرآنہِ مجیٖد اتھ چھُ حفاظت کرن وول ذاتہِ ذُل جلالِ حضرتی اوے چھِ أسۍ ونان ہزارو فلسفیو کی چُنا چُنی بدلی نبی کی بات نہ بدلنی تھی نہ بدلی کوئی کتنا بھی زور لگائے قرآن ہمارا سر کے آنکھوں پر واللہ أسۍ ہیٚکو نہٕ یہِ برداشت بالکل تہِ کٔرِتھ ہم سے کبھی برداشت نہیں ہوگا کیا قرآن کے بارے میں اسلام کے بارے میں شریعت مطہرہ کے بارے میں یا ہمارے دلوں کے قرار حضرت رسول اکرم صلی اللہ علیہ وسلم کے بارے میں کبھی کوئی زبان نکالے وہ زبان مسلمان آپ کے جڑ سے نکالیں گے انشاءاللہ نعرہ تکبیر نعرہ رسالت اسلام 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 اول جموں کشمیر تحریک سوت الاولیاء السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ کھڑا گٔژھِو